السلام علیکم بچو، راتھ پوٚر اَسہِ سبق حضرت علی رضی اللہ تعالیٰ عنہ۔ آز چھُ اَمیُک دوٚیِم حصہٕ پَرُن۔ حضرت علی جمعۃ المبارک 12 رمضان 40 ہجری کو جامِ شہادت نوش کر گئے۔ میدانِ حرب کے شہسوار ہونے کے ساتھ ساتھ حضرت علی علم و فضل کے بھی مالک تھے۔ آپ بڑے زاہد، متقی اور شجاع تھے۔ دنیا سے لو نہ لگانا، حق بات کہنا، غریبوں اور یتیموں کی دلجوئی کرنا، مسکینوں کی مدد کرنا، ظالم کا دشمن بننا اور مظلوم کی حمایت کرنا اور اللہ کی بھیجی ہوئی کتاب قرآن مجید کو اپنا لائحہ عمل بنانا آپ کی تعلیمات میں شامل ہے۔ ہمارے پیارے نبی صلی اللہ علیہ وسلم کی بیٹی حضرت فاطمہ آپ کی نکاح میں تھی۔ حضرت امام حسن اور حضرت امام حسین آپ کے فرزند تھے۔ حضرت علی جمعۃ المبارک 12 رمضان 40 ہجری کو جامِ شہادت نوش کر گئے۔ حضرت علی گٔے جمعہ دۄہ 12مہِ رمضان 40 ہجری گٔے شہید۔ میدانِ حرب کے شہسوار ہونے کے ساتھ ساتھ حضرت علی علم و فضل کے بھی مالک تھے۔ میدانِ حربٕکۍ شہسوار آسنَس سۭتۍ سۭتۍ ٲسۍ حضرت علی علمٕکۍ تہٕ فضلٕکۍ تہِ مٲلِک۔ میدانِ حرب چھُ اکھ مٲدان اُحد پہاڑیَس پٮ۪ٹھ، ییٚتہِ مُسلمانَن تہٕ کٲفرَن درمیان جنگ اوس سپُدمُت۔ آپ بڑے زاہد، متقی اور شجاع تھے۔ حضرت علی ٲسۍ زٲہِد، پرہیزگار تہٕ بیٚیہِ ٲسۍ بہادُر۔ دنیا سے لو نہ لگانا، دُنیاہَس سۭتۍ محبت نہٕ کرُن، حق بات کہنا، پوٚز کَتھ وَنٕنۍ، غریبوں اور مسکینوں کی دلجوئی کرنا، غریٖبَن تہٕ یتیٖمَن ہٕنٛز دلجوئی کَرٕنۍ، تِمَن ہُنٛد دِل رَچھُن، مسکینوں کی مدد کرنا، غریٖبَن ہُنٛد مدد کَرُن، ظالم کا دشمن بننا، ظٲلمہٕ سُنٛد دُشمَن بَنُن، اور مظلوم کی حمایت کرنا، بیٚیہِ یَس پٮ۪ٹھ ظُلُم گژھِ تٔمۍ سٕنٛز حمایت کَرٕنۍ، اور اللہ کی بھیجی ہوئی کتاب قرآن مجید کو اپنا لائحہ عمل بنانا، خۄداے سٕنٛز سوٗزمٕژ کِتاب قرآن مجید تَتھ پٮ۪ٹھ عمل کَرٕنۍ، آپ کی تعلیمات میں شامل ہے۔ یِم چیٖز ٲسۍ حضرت علی سٕنٛز تعلیٖم منٛز شٲمِل۔ ہمارے پیارے نبی صلی اللہ علیہ وسلم کی بیٹی حضرت فاطمہ آپ کی نکاح میں تھی۔ سٲنِس ٹٲٹھِس پیغمبر حضرت محمد صلی اللہ علیہ وسلم سٕنٛز کوٗر حضرت فاطمہ ٲس حضرت علی سٕنٛدٮ۪ن نِکاحن منٛز۔ حضرت امام حسن اور حضرت امام حسین آپ کے فرزند تھے۔ حضرت امام حسن تہٕ حضرت امام حسین ٲسۍ حضرت علی صٲبٕنۍ لٔڑکہٕ زٕ۔ باقی والسلام۔